مان رحیم رفیقہ جی فرام یو پی ایس نوا بازار کھمڈیال 6th کشمیری ٹاپک گو ولر ٹاٹھو بچو السلام علیکم. ولر ایشیا ساروی کھت بوڑ سر. یہ سر سری نگر کس شمال مشرقس مز الہ پلہ 45 کلومیٹر دور. ولرس ورمل ضلع کین سوپر بنڈپور تو سونور تحصیلن مزس یوان. ولرس شمال مغرب طرف سوپر تحصیلک شمال مشرق پاس بنڈپور تحصیلک تو جنوب طرف سونور تحصیلک واریاہ گام آباد. ولرس شمال پاس اخ لۄکٕٹ پہاڑی یتھ کرال سنگر ونان چھ. اتھ سنگرٕ پٮ۪ٹھ حضرت بابا شکر الدین ریشی رحمۃ اللہ علیہ سن زیارت. ریتہٕ کالس منٛز ییٚلہِ ولر آب سۭتۍ بٔرِتھ چھُ آسان امیُک باڈو چھُ الہٕ پلہٕ 15 کلومیٹر چورس آسان. باقی وسلام.